अस्सलाम वालेकुम नाजरीन तुम वुचान गुलिस्तान न्यूज़ तो बहुत तुहद मेज़बान साहिल अमीन अजकिस यथ खास प्रोग्रामस मज करो कत बजट वरी 2017 तो 17 इस जन जम्मू कशीर असम्बली मज जम्मू कशीर हिंद वज़ीर आला उमर अब्दुल्लाहन 6 फरवरी पेश कोर सरकार योतन ताम वन अत बजटस मज प्रेथ वर्गुक ख्याल थावना आमुत मगर अमि बावजूद आम लुकन हुंद क्या तासुरात तो हिजब इख्तलाफ जमातन हुंद क्या तासुरात अत बजटस हवाले तिकाज यथ पू यह बजट पेश करने पत हिजब इख्तलाफ तरफ कई सवाल तुलने आय तो भारतीय जनता पार्टी यम सात कत करान भारतीय जनता पार्टी वनान अत बजटस मज तुथ क्या खास नजर गसान बल्कि जन मरकजी सरकार तरफ 1 फरवरी मरकजस अंदर बजट पेश करना आव यह सिद सिद तमिश कापी तुलने आम तो सो आव ये जम्मू कशीर असम्बली मज पेश करने PDP कत करो तो PDP वन जम्मू कशीर मज कई मसले तो तमाम लूकन वमेद यथ बजटस मज आसे प्रेथ वर्गस राहत दिनच कोशिश करने आम ताहम यह बजट ते उमर सरकार तरफ मायूस कुन नजर गसान अत सरसी पे यम सात कत करो तो क्या सियासी जमातन हंद लीडर ते तो बजटन हवाले यम जन महारत थवान यमो जन काम कर्मस तिम तो तिमन निश यसो जानन यह बजट क्या तो हिजब इख्तलाफस तो हिजब इख्तियार के लीडर नश यसो कोशिश करें कि अगर अत बजटस मज क्या खास तो क्या अगर न तो कतन कतन अत मज तिम कोताही यम जन हिजब इख्तलाफ लीडरन नजर गसान अम ब्रो मेहमान हूँ तारुफ करो तह सस नश क्या साउंड बाइट मौजूद दोन सियासी जमातन हज भारतीय जनता पार्टी हज तो ब्या PDP वलियो वो तिम क्या इन बाइटन अंदर वनान आपने रखा है उनके लिए कुछ रखा आपने बजट में। जिस तरह से सीएम साहब कहते हैं मेरे पास कोई जादुई छड़ी नहीं है कि मैं ये कर सकता हूं। सीएम साहब आप खुद इतने निराश है और निराश सीएम इस कौम को किस डायरेक्शन में ले सकता है, वो इस कौम को कौन सी डायरेक्शन ले सकता है, ये मेरा सवाल उमर साहब। जब खुद चीफ मिनिस्टर ही निराश है इतनी फंडिंग होने के बाद, इस बार भी 1950 करोड़ ज्यादा मिले हैं। आपने तो पिछले बजट में लेपिस 10% करा दिया। आप करना नहीं चाहते हैं कुछ, और अगर आप निराश है, किस बात से निराश है? अगर आप निराश है, गमगीन है, तो आपको इस कुर्सी पे बैठने का कोई हक नहीं है। आप मुझे बताइए, एक निराश चीफ मिनिस्टर जम्मू कश्मीर के लोगों को कौन सी डायरेक्शन दे सकता है? ये है एक सवाल। दूसरा साथियों, जिस तरह से मुख्तलिफ इन्होंने कल बजट में बातें की, वो तो जबानी खर्च बहुत था, हमने कल भी इस पे बात की, बहुत कुछ कहा, बड़ा उन्होंने बोला, लेकिन इस बजट में आम जो कश्मीरी है, आम जो जम्मू का शहरी है, खासकर मैं कश्मीर की बात करूं, उनके लिए क्या रखा आपने? आपने हार्टिकल्चर के लिए क्या रखा? आपने एग्रीकल्चर के लिए रखा। आपने 2025 के बजट में वादा किया कि 2.88 लाख जॉब उसमें हार्टिकल्चर एग्रीकल्चर सेक्टर से जनरेट करूंगा, और 215 से 22,000 करोड़ खर्च करने की आपने बात कही थी उस बजट में। मुझे बताएं, आज हार्टिकल्चर और एग्रीकल्चर में इन 16 महीनों में किसी को जॉब मिला? आपने पिछली बार कहा था सेहत ऐप, वो सेहत ऐप मुझे बताइए, हम में से किसी को आज उस सेहत ऐप के जरिए डॉक्टर की अपॉइंटमेंट मिलती है? नहीं मिलती है। ये जो कल उमर साहब वाला बजट था, ये सारा जो बजट है, ये एक महज जबानी खर्च था, जिसको हम आईवाश कह सकते हैं। कि आज जम्मू कश्मीर के लोगों का पर कैपिटा इनकम जो है नेशनल एवरेज के 50% से भी कम हो गया। ये नतीजा है उन पॉलिसीज का जो 2019 के बाद 7 साल यहाँ पर जमहूरी हुकूमत नहीं रही। और मुझे याद है हमारी चीफ मिनिस्टर साहब ने एक बार पब्लिकली ये कहा था कि जितने भी ऑर्डर इन 7 सालों में जम्मू कश्मीर के हवाले से हुए हैं, हम उनको रिविजिट करेंगे जब हम इक़्तिदार में आएंगे, क्योंकि उस वक्त उनको भी यही लगता था कि इनकी गलत पॉलिसियों की वजह से जम्मू कश्मीर को तबाही के दहाने पे पहुंचाया गया। आज का जब हम बजट देखते हैं
اور آج جو میں نے صورتحال بیان کی جموں کشمیر کی، اس صورتحال کے لیے یہ جو بجٹ پیش کیا گیا ہے یہ موزوں نہیں. ایک ان یوزول سچویشن ہے جموں کشمیر کی. اکانومی کولیپس ہونے کے کگار پر ہے، اور ایک آرڈینری سا بجٹ جس میں کوئی ویژن نہیں ہے، جس میں کوئی پلاننگ نہیں ہے، جس میں کوئی رزلٹ کی امید نہیں ہے، اس قسم کا بجٹ پیش کرنا جموں کشمیر کے لوگوں کے لیے لاسٹ نیل ان دا کافن کے برابر. ہماری امیدوں کے برعکس، جموں کشمیر کے لوگوں کی امیدوں کے برعکس، My government actively engaged. جموں کشمیر ہند بجٹ وری 2016 تو 2017 اس زن 6 فروری وزیر اعلیٰ عمر عبداللہ پیش کور، تو ات پہ کرو آز کت. سن مہمان ازک تم بھارتیہ جنتا پارٹی ہند سینئر لیڈر تو ترجمان محمد الطاف ٹھاکر، جے قریشی فارمر DG بائٹ جموں اینڈ کشمیر، تو بیچ رفیق احمد دراتر یم زن PDP سینئر لیڈر تہ ترجمان تہ. تہ سارنی مہمانن ہند سنس یتھ خاص پروگرامس مز خیر مقدم. گۄڈنیُکُے سوال آسہِ میون GM قریشی صٲبس یم زن فارمر DG بجٹ روٗدمٕتۍ. قریشی صٲب، ییٚمہِ ساتہٕ أسۍ بجٹس حوالہٕ کتھ چھِ کران، تِکیازِ تۄہہِ چھو واریاہ کٲم اتھ پٮ۪ٹھ کٔرمٕژ. سرکار ییٚمہِ ساتہٕ لوٗکن چھِ کیٹاگرین منٛز تقسیٖم کران، تہٕ سرکار طرفہٕ چھِ 3 کیٹاگری بناونہٕ آمژٕ. اکھ چھِ AAY، BPL تہٕ APL. یعنی APL چھِ سۄ کیٹاگری یُس زن أمیٖر یا أمیٖری ہٕنٛدۍ سوٚتھرٕ ہیوٚر زندگی گُزر بسر کران چھُ. BPL چھِ سۄ کیٹاگری نہ چھِ یِم أمیٖر تہٕ نہ چھِ یِم غریٖب، یِم چھِ درمیٲنی درجس منٛز پنٕنۍ زندگی گُزاران. تہٕ ترٛیٚیِم کیٹاگری AAY یُس زن غریٖب یا غریٖبی ہٕنٛدۍ سوٚتھرٕ بۄن زندگی گُزر بسر کران چھُ. مگر پٔتمیو کیٚنٛہو ؤرۍیو پٮ۪ٹھ وٕچھ اَسہِ لگاتار ییٚمہِ ساتہٕ یہِ بجٹ سرکار طرفہٕ پیش کرنہٕ چھُ یِوان، یا چھُ APL یعنی أمیٖر یا أمیٖری ہٕنٛدِ سوٚتھرٕ ہیوٚر یِم زندگی گُزر بسر کران چھِ تمہِ ورگُک خیال تھاونہٕ یِوان، یا چھُ AAY غریٖب تہٕ غریٖبی ہٕنٛدۍ سوٚتھرٕ بۄن زندگی گُزر بسر کرن والٮ۪ن لوٗکن ہُنٛد خیال تھاونہٕ یِوان. اکھ طبقہٕ یُس منٛزٕ باگ چھُ روزان، مڈل کلاس یتھ أسۍ ونان چھِ، امہِ طبقُک چھُنہٕ کُنہِ تہِ جایہِ تِژھ کانٛہہ ذِکر باسان ییٚمہِ سۭتۍ باسہِ زِ اتھ طبقس تہِ چھُ راحت واتنٕچ وۄمید آسان. تُہۍ چھِو پانہٕ روٗدمٕتۍ فارمر DG بجٹ. کیٛاہ یہِ بجٹ چھا تٔتھۍ اندازس منٛز تیار کرنہٕ یِوان یتھ اندازس منٛز پرِ بجٹ میٹنگہٕ چھِ سپدان تمام سٹیک ہولڈرن نِش، تِہنٛدۍ تاثرات، تِہنٛدۍ خیالات زاننٕچ کوٗشش چھِ کرنہٕ یِوان، یُتھ زن اکھ سُہ بجٹ پیش کرنہٕ یِیہِ یُس زن پرٛٮ۪تھ أکِس راحت دِنس منٛز آسٲنی سپدِ. أزیُک یُس 2016-2017 بجٹ چھُ، کیٛاہ تۄہہِ چھا باسان یہِ چھُ تٔتھۍ اندازس منٛز تیار کرنہٕ آمُت تہٕ پتہٕ اسمبلی اندر پیش کرنہٕ آمُت؟ بہت بہت شکریہ مجھے بلانے کے لیے. یوتامت کہ بجٹک تعلق 2016-17 یُس زن فائنانس منسٹر جناب فاروق عمر عبداللہ صٲبن پیش کوٚر. بالکل. ییٚلہِ اتھ پٮ۪ٹھ أسۍ اکھ سرسری نظر تراوان چھِ تہٕ اَسہِ چھُ لگان أسۍ چھِ کران انداز کہ یتھ منٛز چھُ قریٖب قریٖب یِم زن سٲری طبقہٕ جات چھِ تِہُنٛد چھُ آمُت خیال تھاونہٕ. مگر امہِ برونٛٹھ تہِ بہٕ کرٕ امِچ تھوڑا بہت وضاحت. بالکل. یُس زن یوسُک چھُ یہِ بجٹ ایگزرسائز سٹارٹ گٔے قریٖبن لوٚگ اتھ اکھ رٮ۪تھ اکھ 2 رٮ۪تھ لٔگۍ اتھ زیادٕ. گۄڈنِچ ڈسکشن یُس گٔے سۄ گٔے تمام ڈپارٹمنٹٕکۍ یِم ہیڈ آف ڈپارٹمنٹ چھِ آسان یا یِم ایڈمنسٹریٹو سیکریٹریٹ آسان چھِ، تِم چھِ پنُن دِوان اکھ فیٖڈ بیک گورمنٹس کہ یُس زن اسہِ نِش پٔتمہِ ؤریُک بجٹ اوس سُہ کِتھ پٲٹھۍ ہیوٚک اسہِ خرٕچ کٔرِتھ اور آیند کیٛاہ چھِ سٲنۍ منصوٗبہٕ. تِتھٕے پٲٹھۍ کٔر یۄس سٲنۍ چیف منسٹر صٲبن گۄڈنِچ لٹہِ میٹنگ یِم زن ڈسٹرکٹ ڈیولپمنٹ کمشنٲرٕس چھِ یا یِم تتہِ ڈسٹرکٹ ڈیولپمنٹ کونسلٕکۍ چیر پٔرسنز چھِ تِمن سۭتۍ یتھ منٛز MLA حضرات تہِ ٲسۍ پنٕنۍ ضلعن ہٕنٛدۍ، تِمو تہِ دیُت أمِس فیٖڈ بیک کہ یُس زن پٔتمیُک بجٹ اوس تمِچ عمل آوری کِژھ روٗز اور آیند کیٛاہ چھِ تِہنٛدۍ توقعات یُس زن نوٚو بجٹ یِنہٕ وول چھُ. سۄ اکھ ایگزرسائز سپٕز. پتہٕ چھُ بہرحال آسان یُس تہِ فائنانس منسٹر آسہِ تٔمۍ سٕنٛز اصل کٲم چھِ آسان یہِ کینٛژھا تس دستیاب وسٲیل آسان تِہُنٛد سُہ جُڈِشس یوٗز
یتھ منٛز تٔمِس سارنٕین ہُنٛد چھُ آسان خیال تھاوُن گۄڈنٮ۪تھ چھِ أسۍ وٕچھان یُس زن سرکٲرۍ مُلٲزِم چھُ أمِس گژھِ تنخواہ ترُن یِم یِمن پنشن چھُ تران یِمن گژھِ پنشن ترُن یہِ چھُ آسان کمٹڈ ایکسپینڈِچر تمہِ علاوٕ یُس باقٕے تتھ بجٹ روزان چھُ یتھ أسۍ ونان چھِ کیپیکس ایکسپینڈِچر سُہ کوتاہ روٗد ییٚلہِ أسۍ اتھ بجٹس پٮ۪ٹھ نظر تراوان چھُ یۄسُک کیپیکس بجٹ چھُ صرف 30,000 کرور بالکل تہٕ جنرلی چھُ آسان یُتُے ییٚلہِ أسۍ اتھ پٮ۪ٹھ نظر تراوان چھِ یہِ بجٹٕچ یُس زن ماہیت چھِ آسان مجموعی چاہے یُس یوٗ ٹی بجٹ آسہِ یا سینٹرل بجٹ چھُ آسان تتھ منٛز چھُ آسان امیُک 30% 30% چھُ آسان کیپیکس بجٹ یُس زن انفراسٹرکچرس پٮ۪ٹھ خرچ چھُ گژھان یا یِم زن ویلفیئر سکیٖمز چھِ یا یِم ایمپلایمنٹ جنریشن سکیٖمز چھِ ییٚمہِ ساتہٕ أسۍ نظر تراوان چھِ اے واے کینٛژھا اعلانات تہِ کٔرۍ اتھ منٛز فاینانس منسٹر صٲبن یتھ منٛز تِمو دوٚپ أسۍ دِمو یۄہس 6 سلینڈر دِموکھ أسۍ مُفت ؤریس منٛز یِتھے پٲٹھۍ چھُ یِم زن اے واے کیٹاگری چھِ اتھ منٛز کوٚرُکھ یِمو یہِ اعلان کہِ یِم زن یِہنٛدۍ بچہِ چھِ چاہے تِم 10مہِ تامتھ پرن یا کالجس منٛز پرن تِمن ہسا میلہِ فیٖس مُفت بہرحال یوٚتامتھ تُہۍ ونان چھِو پاورٹی اِریڈِکیشنُک چھا آمُت امیُک خیال تھاونہٕ ییٚمہِ ساتہٕ أسۍ یتھ بجٹس پٮ۪ٹھ نظر تراوان چھِ 2 سیکٹر چھِ آسان بڑٕ اہم پاورٹی اِریڈِکیشن خٲطرٕ اکھ چھُ روٗرل ڈیولپمنٹُک پروگرام یُس زن روٗرل زن پاورٹی چھُ تمیُک ٹیک کِیر چھُ کران یِتھے پٲٹھۍ چھُ آسان ہاوسنگ اینڈ اربن ڈیولپمنٹ ڈپارٹمنٹُک بجٹ یُس زن قدرے خیال چھُ تھاوان یِم زن اتہِ اِکنامِکلی ویٖکر سیکشن چھِ تِہنٛدِ خٲطرٕ یِم زن سکیٖم چھِ تِہنٛز عمل آورٕ سۭتۍ واتہِ تِمن کانٛہہ نتہٕ کانٛہہ فٲیدٕ یِم دۄنوٕنی سیکٹرن ہٕنٛز یُس زن یۄسٕچ ایلوکیشن چھِ اتھ اس میں بڑھوتری ہو گئی ہے پچھلے یِم زن پٔتِم ؤری اوس تٔمِس چھُ اتھ منٛز بڑاوا دیُن أسۍ چھِ کران توقع کہِ اگر یِم پروگرام پٔزۍ پٲٹھۍ امپلمنٹ گٔے اتھ منٛز نیرن ورک اپارچُنِٹیٖز اتھ منٛز چھُنہٕ ریگولر جاب آسان کینٛہہ مگر ورک اپارچُنِٹیٖز نیرن ییٚتہِ لیبر کلاس چھُ یا غریٖب چھُ چاہے شہرس منٛز چھُ بسان چاہے گامس منٛز چھُ بسان تھوڑا بہت میلہِ أمِس یہِ سہوٗلیت کہِ تٔمِس میلہِ تھوڑا جاب پننسٕے یتھ مارکیٹس منٛز یِتھے پٲٹھۍ ییٚمہِ ساتہٕ أسۍ یتھ پٮ۪ٹھ انکلوٗسِو بجٹ یتھ أسۍ ونو یہِ چھا یہِ انکلوٗسِو بجٹ کہِ پرٛٮ۪تھ کُنہِ طبقُک آوا خیال تھاونہٕ أسۍ چھِ وٕچھان اکھ چیٖز یُس یتھ منٛز مےٚ باسان چھُ یوکُن نہٕ زیادٕ خیال چھُ آمُت دِنہٕ کِہیٖنۍ سُہ چھُ سوشل سیکٹر سپینڈنگ ییٚمہِ ساتہٕ أسۍ اتھ پٮ۪ٹھ نظر تراوان چھِ امِچ ایلوکیشن چھنہٕ یۄہس بڑیمٕژ کینٛہہ یتھ منٛز زن ایجوکیشن چھُ یِوان ہیلتھ چھُ یِوان یا سوشل ویلفیئر چھُ یِوان امِچ ایلوکیشن چھنہٕ یۄہس بڑیمٕژ کینٛہہ مگر امہِ برعکس یُس زن انفراسٹرکچر چھُ یتھ منٛز R&B چھُ یِوان PHE اینڈ اِرِگیشن چھُ یِوان یتھ منٛز ورکٕس ڈپارٹمنٹ چھُ یِوان تِم چھِ ایلوکیشن منٛز تتھ ایلوکیشن کیپٹل ایلوکیشن منٛز چھِ گٔمٕژ 30% انکریز بجٹس منٛز ییٚمہِ سۭتۍ زن گورمنٹس منٛز یہِ پالسی چھِ کہِ شاید انفراسٹرکچر ییٚمہِ ساتہٕ أسۍ کرو گامن شہرن منٛز واتہِ سڑکن ہٕنٛز سہوٗلیات واٹر سپلاے ہٕنٛز سہوٗلیات تمہِ سۭتۍ تہِ چھِ نیران ورک اپارچُنِٹیٖز جاب مختلف طبقن چھُ تتھ منٛز تہِ میلان حظ کٲم کرنٕچ گُنجٲیش چھِ میلان تہٕ امہِ سۭتۍ چھِ أسۍ یہِ توقع کران کہِ ییٚتہِ یُس زن انفراسٹرکچر ڈیفِسٹ چھُ سُہ تتھ کُن چھِ ییٚتِچ گورمنٹ واریاہ خیال تھٲیِتھ بالکل جی قریشی بیٚیہِ یِمو تۄہہِ نِش بیٚیہِ تہِ چھِ اَسہِ سۭتۍ مہمان تہٕ ایڈوکیٹ نیٖلوفر مسعوٗد یِم زن نیشنل کانفرنس سیٖنیر لیڈر تہٕ ترجمان چھِ تِمو تہِ کوٚر اَسہِ سۭتۍ جویِن نیٖلوفر تُہُنٛد چھُ سٮ۪ٹھاہ خٲر مقدم پروگرامس منٛز بجٹ گوٚو پیش مگر ییٚمہِ ساتہٕ أسۍ نیشنل کانفرنس کِس مینِفیسٹووس پٮ۪ٹھ یُس ؤری 2024 منٛز الیکشن برونٛہہ جٲری کرنہٕ آو تتھ پٮ۪ٹھ نظر چھِ تراوان 200 یوٗنٹ مُفت بجلی کیٹاگری چھنہٕ کُنے جایہِ ہٲیِتھ بس گیس سلینڈر لُکن مُفت دِنُک کیٹاگری ٲس نہٕ تتھ منٛز کٕہٕنۍ تہِ آمٕژ شٲمِل کرنہٕ یِتھے پٲٹھۍ اگر أسۍ 10 کِلوٗ مُفت راشنٕچ کتھ کرو اضٲفی راشنٕچ کیٹاگری ٲس نہٕ تتھ منٛز کٕہٕنۍ مگر امہِ پتہٕ سرکارس منٛز یِنہٕ پتہٕ چھِ تمام چیٖز آمٕتۍ کیٹاگرین منٛز تقسیٖم کرنہٕ یُس زن یہِ اے واے لوٗکن 6 گیس سلینڈر فراہم کرُن چھُ کیاہ یہِ چھا تِموٕے 10 پٮ۪ٹھ وۄنۍ 6 پٮ۪ٹھ ووتمُت کہِ یہِ چھُ کانٛہہ اضٲفی وۄنۍ یتھ بجٹس منٛز پیش کرنہٕ آمُت سرکار طرفہٕ کو پینلسٹ تہِ بہٕ چھَس سارنٕے یِمن سلام پیش عرض کران قریشی صٲبُن کتھ برونٛٹھ پکناوُن چھُ ضروٗری کیازِ کہِ یِمو دیُت اکھ سُہ تفصیٖلی تھوڑا سا امیُک اَسہِ وِو بجٹُک یُس پیش گوٚو اوترٕ اگر أسۍ بجٹس کُن چھِ وٕچھان اتھ منٛز چھُنہٕ کانٛہہ شک کہِ ییٚمہِ ساتہٕ ہر کٲنٛسہِ مینِفیسٹو پنُن بنوو چاہے سُہ BJP اوس چاہے سُہ PDP اوس چاہے سُہ اپنی پارٹی اوس یا کانٛہہ تہِ
تنظیم اس تمو پن پن منشور بنو تک منشورس مز سارے نظر کہ سٹیٹ ہوڈ یہ یہ جلد از جلد ریسٹور کرنو نظر اس لیے کہ سن مانیہ پرائم منسٹر صاحب یا سن ہوم منسٹر صاحب تمو آلریڈی وونمت پارلیمنٹس مز کہ یوتہ جلدی ہسا دمو یم سات الیکشن تہ گژھن چونکہ ڈیلمٹیشن تہ گومت پتہ الیکشن گو یہ سپریم کورٹ کی وجہ سے اور سپریم کورٹ نہیں وونمت کہ یم سات الیکشن گژھن تمہ پتہ ہسا کرزو تھی ریسٹور یہ سٹیٹ ہوڈ تہ اور تتھی ضمنس مز پرائم منسٹر صاحبن تہ دیتمت اس وعدہ تہ ہوم منسٹر صاحبن تہ مگر انفارچونیٹلی یتھی ون الیکشن تہ گئی حکومت تہ آئی میسو مینڈیٹ تہ دیت لکو مگر توتہ گو نہ ونیک تان یہ سٹیٹ ہوڈ ریسٹور کہین وسائل اس نش واریاہ کم اگر تھی وچھو 2023-2024 کس بجٹ اس یا 2024-2025 کس بجٹ اس 2023-2024 بجٹ اس تات مز لگ بھگ 74,000 to 75,000 کروڑ کے مطلب ات آس پاس اس بجٹ مگر یتھی اس ون 2024-2025 مز یو ٹی ایس مز بجٹ پیش کرو یم سات نو حکومت اس آمس وی 6 وہر تمن اس گۄڈنیُک بجٹ پیش کرن اسمبلی مز تتھ مز آو وچھنہٕ کہ ات مز اس اضافہ گژھِ آسن زیادہ گژھِ یہ آسن گۄڈنیُک کھۄتہٕ زیادہ بجٹ مگر یہ اس بدقسمتی سۭتۍ امیُک اوٚڑُے یوٗتاہ گۄڈنیُک ؤری اوسُکھ سوٗزمُت لگ بگ اوس تیُتُے 40-41 ساس کروڑ اوسُکھ اَسہِ سوٗزمُت اور آز تہِ ییٚلہِ أسۍ وٕچھان چھِ یوٗ ٹی ایس منٛز پیوٚو بیٛاکھ بجٹ اَسہِ پیش کرُن دِنہٕ شاید سٹیٹُک دِنہٕ اَسہِ درجہِ مگر تہِ گوٚو نہٕ بیٚیہِ کِہیٖنۍ تُہۍ وٕچھِو کٕمن مُشکلاتن منٛز چھُ یِوان یہِ بجٹ پیش کرنہٕ اور یتھ بجٹس کُن ییٚلہِ أسۍ نظر چھِ تراوان اتھ منٛز چھُ منشورس متعلق واریاہ کینٛہہ چیٖز ذکر تہِ آمٕتۍ کرنہِ اور کوٗشش چھِ آمٕژ کرنہٕ کہِ کُنہِ جایہِ کرو أسۍ سٹارٹ تاکہِ اگر أکِس فیزس منٛز أسۍ AIY لُکن 6 گیس سلینڈر دِتھ یا 200 یوٗنٹ تِمن ووٚن یا فری ایجوکیشن ہسا دِمو أسۍ یا تِمو کوٚر ایکسٹینشن یِتھ کٔنۍ فری بس ٲسٕکھ تھٲومٕژ گۄڈٕنیتھ صرف زنانن ہٕنٛدۍ وۄنۍ یِمن ڈس ایبلٹی چھِ وۄنۍ چھِ تِمن خٲطرٕ تہِ یہِ فری بس سٔروِس تھٲومٕژ کوٗشش کٔرٕکھ یتھ منٛز یہِ اکھ فیزس منٛز کم سے کم اکھ فیز گژھِ ہا پوٗرٕ گژھُن چونکہ مےٚ ووٚن گۄڈٕنیتھ تہِ اسہِ نش چھُ تیوٗتاہ پونٛسہٕ تہِ کِہیٖنۍ صرف 2,000 کروڑ یعنی وسائل کم تو سرکارچ کوشش مرحلہ طریقس مز گوٚژھ پرٛٮ۪تھ کٲنٛسہِ راحت واتُن محمد الطاف ٹھاکر BJP ترجمان محمد الطاف ٹھاکر تہِ چھُ اَسہِ سۭتۍ وٕنکٮ۪ن موجود الطاف صٲب کیٛاہ وجہ چھُ کہ اکہ طرف سینٹرک وعدٕ سٹیٹ ہوڈ کرو بحال دوٚیمہِ طرفہٕ جموں کشمیر سرکار UT سرکار امہِ کِس انتظارس منٛز کہ سٹیٹ ہوڈ گژھِ بحال یِتھ پٲٹھۍ نیلوفر جی ٲس ونان زِ ممکن چھُ أسۍ ما ہٮ۪کہو زیادٕ کھۄتہٕ زیادٕ لوٗکن راحت واتنٲیِتھ تو دوٚیمہِ طرفہٕ چھُ بھارتیہ جنتا پارٹی طرفہٕ اتھ بجٹس پٮ۪ٹھ کیاہ سوال کھڑا کرنہٕ یِوان کتٮ۪ن چھِ اتھ بجٹس منٛز تۄہہِ خٲمی باسان یۄس زن دوٗر کرنٕچ ضروٗرت چھِ گۄڈٕ کر بہٕ نیلوفر جی وعلیکم السلام رٲتھر صٲبس تہِ تہٕ قریشی صٲبنِس أکِس سوالس دِمہٕ بہٕ جواب یِم بہٕ قریشی صٲبن ووٚنمُت کہ تمام یِم سٹیک ہولڈٲرٕس چھِ تِم آے پری بجٹ میٹنگن منٛز بُلاونہٕ قریشی صٲب ڈیلیویجر کیٛازِ آیہِ نہٕ بُلاونہٕ میٲنِس اتھ سوالس منٛز دیُت مےٚ جواب کٕہٕنۍ تہِ ڈیلیویجر آو نہٕ پری بجٹ میٹنگ منٛز بُلاونہٕ امہِ پتہٕ اوس سٹیٹ ہوڈُک سوال تُل نیلوفر جی بالکل بہٕ چھُس نیلوفر جی بار بار ووٚن اَسہِ یہِ کہِ سٹیٹ ہوڈ یی موضوٗع وقتس پٮ۪ٹھ مگر امیُک مطلب چھُنہٕ کہِ سٹیٹ ہوڈ کِس آڈس منٛز ژلہِ نیشنل کانفرنس پننیو ذمہٕ دٲریو وٕچھِو حظ تُہۍ چھِو ونان بجٹس منٛز کیٛاہ خٲمی چھِ 2025-2026 بجٹ کوٚر نیشنل کانفرنسن پیش کیٛاہ ووٚنُکھ أسۍ حظ کرو ڈیلیویجر پٔرمنٹ بالکل گوٚو حظ کانٛہہ ووٚنُکھ تتہِ پٔرمنٹ اور رات کِس بجٹس منٛز ووٚن عمر صٲبن أسۍ حظ کرو فیز وایز یِم پٔرمنٹ اور تتھ تہِ دیُت نہٕ تِمو فِگر کینٛہہ کہِ أکِس ؤرِیس منٛز کۭتیاہ کرو بیٚیِس ؤرِیس منٛز کۭتیاہ کرو بیٚیِس ؤرِیس منٛز کۭتیاہ کرو کٕہٕنۍ تہِ فِگر دیُت نہٕ یِمو اور 5 ؤرین منٛز کۭتیاہ ڈیلیویجر کرن یِم پٔرمنٹ سُہ ووٚن نہٕ کینٛہہ اگر أکِس ؤرِیس منٛز مِثال مانو 2,000 یا 3,000 ڈیلیویجر کرن یِم پٔرمنٹ یِم باقٕے روٗدۍ کیٛاہ تِمن اَنہِ نا یِم مِنِمم ویجز ایکٹس منٛز اَنہِ نا تِمن شاید چھُ الطاف صٲب تۄہہِ مٔشِد گوٚمُت تُہنٛدِس وقتس منٛز تہِ ٲسۍ یِم ڈیلیویجر اسہِ اوس 2014 منٛز آلریڈی فِگر آوُٹ کوٚرمُت 61,000 ڈیلیویجر چھِ کیجوَل لیبر ہٮ۪تھ یِم پزہن تۄہہِ کرٕنۍ مُستقل مگر تۄہہِ کٔرِو نہٕ مُستقل کِہینۍ تۄہہِ کوٚروٕے نہٕ مُستقل 507 نفر کٔرِو تۄہہِ ٹوٹل مُستقل ییٚلہِ تۄہہِ SRO اوٚنوٕ نوٚو ییٚلہِ تنقیٖد چھِنہ کران گۄڈٕنیتھ چھُنہ پننِس بیبِس منٛز تہِ وٕچھُن کہِ اَسہِ تہِ ما چھےٚ کینٛہہ غلطی گٔمژٕ تُہۍ ہیٚکِو نہٕ ییٚلہِ نہٕ تۄہہِ 10 ؤرین کٔرِو کِہیٖنۍ اَسے کٔر کوٗشش سٹارٹ 1 لچھ چھُ آز کراس گوٚمُت
اور یتھ فیزس مز یتھ بجٹس مز اتی وونمت کہ ہسا کرو ریگولرائز تہ نش 10 ؤری سینٹر تہ پونس تہ غفور تہ نش مگر توتہ کورو نہ تہ کہین تہ سٹیٹس یوٹیوب بنوو تھی وچھو بجٹ کوتا کم چھ اس نش کوتا چھ کم ایلوکیٹ تہ پٹ کریو نہ تہ تنقید کہین ڈپٹی سی ایم تہند سکینہ جی سمکھومت تمو دوپک تھی سمکھو ایڈوائز صاحبس اور ایڈوائز صاحبن کیا وون دوپنا گژھِ کرو أکِس ؤریَس منٛز 2-3 ساس اگر تُہۍ 5 ؤرین روٗزِو تہِ تِم ترٛٲیِو 50 ساس گوٚو سا نیلوفر یہِ زیادٕ ڈیلیویژن خٲطرٕ چھِ آلریڈی اکھ سٹریٹجی بنٲومٕژ اتھ منٛز کیٛاہ ضروٗرت اوس اَسہِ تِمن سۭتۍ کتھ کرُن اور تِم آیہِ تہِ تِہُنٛد رِپریزنٹیٹِو باقٕے رِپریزنٹیٹِو تِم چھِ وقتن فوقتن سمکھان ییٚمہِ لکپچہِ نیٖتی ہٕنٛز تُہۍ کتھ چھِو کران سۄ چھِ وزیٖر اعظم نریندر مودی جی الطاف صاحب نیلوفر جی رفیق احمد راسر صاحب پی ڈی پی تہِ الطاف صاحب بیٹی بچاؤ بیٹی پڑھاؤ مزے پونسہ واتان یور تم پونسہ لیپس گژھان ہر کم سکیم مز لیپس گژھان پونسہ اگر تم صحیح استعمال کر تمیک کریڈٹ تہ گژھِ رفیق صاحب الطاف صاحب پی ڈی پی ترجمان رفیق صاحب تہ رفیق صاحب مسئلہ ڈیلی ویجن ہند ونکن بھارتیہ جنتا پارٹی طرف تلنے آو کہ ڈیلی ویجن ہند مسئلہ سا ساروی کھت بوڑ مسئلہ سرکار طرف یا نیشنل کانفرنس طرف یقین دہانی سخ آمز کرنے مگر دویم بجٹ تہ آو پیش کرنے ڈیلی ویجن ہند مسئلہ سپد نہ حل کی بکارنا بجٹ کہ کن پارٹی ہندس مینیفیسٹو کن پارٹی کیا مینیفیسٹو دیتمت بہت کرنا بجٹ کرنا بہت کٹیل تت کی بنیادی بجٹ آسان یہ فسکل مینجمنٹ تھی کت کن ریاستی کمس ریسورسز ریاست انکم تہد ایکسپینڈیچر یا باقی معاملات تھی کت کن دیو تک اخ سالڈ ڈائریکشن چاہے تہد سورسز لمٹڈ آسن چاہے تو معاملات لمٹڈ آسن میں پتہ چونکہ یہ ریاست جموں کشمیر یہ ڈپینڈنٹ سٹیٹ ہمیشہ روزمت یہ گۄڈنِچ لٹہِ گوٚمُت کینٛہہ أسۍ چھِ ڈپینڈنٹ سینٹر کس آسان فائنانس پہ سینٹر کوتاہ مدد کرِ کت سیکٹرس مز کیا کرِ مگر معاملہ یہ کہ یم تم مدد کران سہ سورے آسان رِشیپ کرُن سٹیٹ گورمنٹس مےٚ اوس گۄڈنیتھٕے ووٚنمُت چونکہ ڈائریکٹر صٲب ٲسۍ وۄنۍ ونان پری بجٹ میٹنگ ہسا گئی گۄڈنِچ لٹہِ بہٕ چھُس یِمن کنسلٹ کران گۄڈنِچ لٹہِ گئی نہٕ کینٛہہ یہِ چھِ روٹیٖن روٗزمٕژ حسیب درابو صاحب یم سات فائنانس منسٹر تمو بلو ملازمن ہز لیڈرشپ بہت پریزیڈنٹ اجیک شامل بالکل اس نش روٹ تمو فیڈ بیک اور یم تہ ادارٕ یم تہ امپارٹنٹ ادارٕ تمن نش آو فیڈ بیک آز یس تک مز یم امپارٹنٹ ادارٕ تم آئی اگنور کریں تمن نش آئی نہ فیڈ بیک کریں نمبر 1 نمبر 2 تھی ڈیلی ویجن ہز کت کرو ڈیلی ویجن اگر تھی سٹیٹ ہوڈ ستم رلیٹ کرو تو ام کھت بدقسمتی ہیٚکہِ نہٕ کٕہٕنۍ ٲسِتھ تھی وعدٕ تمن سۭتۍ کوٚرمُت تۄہہِ دِتوٗ پننِس مینیفیسٹو اوسمُت تۄہے ووٚنوٗ ہم نے آپ کو مجبور نہیں کیا تۄہہِ ووٚنوٗ کہ سرکار بناؤ یِم ٲسۍ سنو میڈم جی بات کرنے دیجیے نا جب آپ نے بات کی ہم بیچ میں نہیں بولے نا جب آپ نے بات کی ہم بیچ میں نہیں بولے نا تھوڑا سا اسمبلی میں بھی امپیکشن ہو رہے ہیں باقی نہیں سنتے باہر بھی امپیکشن ہو رہے ہیں ستیہ ناش کر کے رکھا اسٹیٹ کا اور گانے دے رہے ہیں ہم بات سنیے نا بات سنیے نا اس وارتکار سٹیٹس مز وتھان پکان آپ کیسے آپ نے پرائم منسٹر کو کہاں پہنچایا آپ چپ چپ کریں نا پلیز آپ سنیے نا یہ پاپ پارٹی ایکسپوز ہوئی ہے نیلوفر جی رفیق صاحب دیو پن کت تھو نیلوفر جی تھی برابر موقع دن جواب دن نیلوفر جی تھی برابر موقع دن رفیق صاحب دیو کت کرنے تھی برابر موقع دن رفیق صاحب تھی ونو نیلوفر جی تھی ٹائم دن بہت گزارش کران کہ یہ کاپی پیسٹ اس میں کوئی بھی حقیقت نہیں ہے کہ کلاس آمت پلیز کرنے
या कहाँ बोर्ड इशू आमुत एड्रेस करने हकीकत यह है कि सेंट्रल की पैकेज प्रोग्राम्स यम पैकेज तम आमुत रिपैकेज करने और उसी को आपने सामने लाया। मुझे बताया ना कोई 29% आपकी अनएम्प्लॉयमेंट है, उसको एड्रेस करने के लिए आपने बताया ना मुझे क्या है। यहाँ जो वबा फैली है ड्रग की, इतने परसेंट अनएम्प्लॉयमेंट होकर आप कह रहे हैं कि तो क्या करो ना। 36 साल तक आपने राज किया जम्मू कश्मीर में, 3 साल पीडीपी के, आप उस पर ताना दे रहे। अपने 36 साल का अगर आपके सामने रखेंगे कि आपके कौन से सियाह कारनामे हैं आपकी पार्टी के, तो फिर तो आप बोल ही नहीं पाओगे। क्या बात करते हैं आप? फिर आप असेंबली में भी बात नहीं कर देंगे, डिबेट में भी बात नहीं करने देंगे, तो इस तरह थोड़ा ही चलता है। तो मैं फिस्कल मैनेजमेंट की बात कर रहा था, तो मैं इनको समझाना चाहता हूँ कि बजट क्या छो। देखिए अगर आप डिफिसिट बजट देते हैं, डिफिसिट बजट आज के दौर में जिम्मा प्रोग्रेसिव बजट माने, अगर आप बैलेंस्ड बजट देंगे तक माना डिफेक्टिव बजट, तो आपको डिफिसिट बजट देना पड़ेगा। उसके लिए स्टेट को कर्जा होने दो कर्जा, लेकिन आपकी डेवलपमेंट उसी से हो जाएगी। और जो आपका कर्जा है वो सेंट्रल गवर्नमेंट दे रही है, कोई बाहर वाला मुल्क नहीं दे रहा है, कोई एहसान यहाँ पर करे। तो इसलिए आप इस बात का ख्याल रखें कि जब आप बजट पेश करें, जिन लोगों के साथ जो लोग जेन्युइन कर रहे हैं, मैंने कहा था कि मैं मैनिफेस्टो की बात ही नहीं करूंगा, लेकिन क्या करें, नेशनल कॉन्फ्रेंस के स्पोक्स पर्सन की आदत बन गई है। मुझे सिक्योरिटी देने आज मुझे टीवीएस में जित करना, डिबेट्स में जित करना, असेंबली में जित करना, तो इससे थोड़ा ही चलता है। आपको बजट देना था, यू कुछ आसन की न्यू 10 साल के बाद बजट आया था, यू स्टिल न्यू पेपर आसन, नो विजन डॉक्यूमेंट आसन, तो खोदा पहाड़ और निकला चूहा वो भी मरा हुआ, ये थोड़ा ही चलता है। बिल्कुल रफीक साहब, यम साथ बजटस हवाले कत करान तो अत बजटस पे हिजबी इख्तलाफ पन राय आसान, तो हिजबी इख्तदार पन्ने तरफ कोशिश करान ज बजट गोस तम तरीक पेश सपदुन यम किन प्रेथ कुन वर्गस राहत वात्या। मगर GA कुरैशी साहब यम साथ वन बजटस हवाले कत कर तो तह वो फिलहाल इस बजट इत्मीनान बख्श, मगर अख चीज़ चाहे भारतीय जनता पार्टी यसिन, नेशनल कॉन्फ्रेंस यसिन, PDP यसिन या कह सियासी जमात यसिन, माहौलियातस हवाले प्रेथ कत करने कोशिश करान या डिबेटन मज पन रिप्रेजेंटेशन दिन कोशिश करान, मगर बजटस मज अत माहौलियातस हवाले नजर क्या गसान, वजह क्या? स्पेसिफिकली एनवायरनमेंट यहाँ माहौलियात इसके मुतलिक नहीं कहा गया है, मगर वुचान एग्रीकल्चर योतामत एग्रीकल्चर सेक्टर या फॉरेस्ट सेक्टर की एलोकेशन इन्होंने इंक्रीज की है, और इकोलॉजी तो एनवायरनमेंट बिल्कुल पत ये चूंकि वही गो बजट पेश अत मुख्तलिफ स्कीम, यथ मज डल लेक फॉरेस्ट कंजर्वेशन इकोलॉजी वलर लेक वो स्कीम्स में आता है, उनके लिए एलोकेशन रखी गई है। अलबत्त स्पेसिफिकली आमुत वन कि एनवायरमेंटल कंजर्वेशन खतर यह करान, लेकिन गवर्नमेंट जो भी होती है इसके बजट में जरूर इसका जरूर होता, इसका मतलब स्कीम्स इसके लिए जरूर होती है, उनके लिए पैसा भी इसके लिए मखसूस होता है। अलबत्त बह सिर्फ जिक्र ये तो मे वन दियो, क्योंकि ये अनएम्प्लॉयमेंटस मज मसल जो सबून यह उतारा। जब हम इस बजट पर नजर डालते हैं, तायराना निगाह डालते हैं, वुचान हॉलिस्टिक एग्रीकल्चर डेवलपमेंट, इससे रूरल ट्रांसफॉर्मेशन हो जाएगी। और इसी तरीके से जो MSEM सेक्टर है वो अंडर फोकस है, युवा मिशन अंडर फोकस है, इसमें करीबन 5 लाख के करीब सेल्फ एम्प्लॉयमेंट जॉब्स क्रिएट हो जाएंगी। लेकिन जो असल मसला है, इकोनॉमिक सर्वे ने कहा है कि यहाँ का अनएम्प्लॉयमेंट रेट कम हो गया है। मैं ये मानता हूँ, मैं चूंकि डायरेक्टर इस वाक़े में कर रहा हूँ, अनएम्प्लॉयमेंट रेट गमस कम, मगर असल मसला एजुकेटेड अनएम्प्लॉयड ये एक्सचेंज डिस्ट्रिक्ट एक्सचेंज पे नजर त्रावान, तथ मज वुचान ये 5 लाख एजुकेटेड नफर अनएम्प्लॉयड। दरअसल गवर्नमेंट गवर्नमेंट ये अपील करान, और यह सारे स्टेक होल्डर पे डिमांड एजुकेटेड एम्प्लॉयड, सेल्फ एम्प्लॉयमेंट ठीक है, वेज एम्प्लॉयमेंट ठीक है, इंफ्रास्ट्रक्चर डेवलपमेंट कुरैशी साहब मेहमान 93 नश गस बे अल्ताफ साहब कम वक्तस मज भारतीय जनता पार्टी ये डेलीवेज मुलाजमन हुंद मसल बार बार वतलावान सेंटरस में भारतीय जनता पार्टी हुकूमत, क्या UT कार्डर BJP
تم سینٹر ست یہ معاملہ تلت کہ یہ مسئلہ گوس کن پہ حل سپدن تاکہ برو کن روزانہ یمن ڈیلیویجن ہند مسئلہ بیٚیہِ تہِ لٹکت کی. الطاف صاحب امین صاحب بہ ون تہ أکِس منٹس مز بالکل یم ڈیلیویجر یم ڈیلیویجر آن لائن کم کر یم سات پی ڈی پی تو بی جے پی گورنمنٹ اور تیل آز تک برو کن فگر کہ کتیا ڈیلیویجرس اور یوتان ڈیلیویجر ہز بار بار کت کران بار بار اس کت کر ڈیلیویجرس بھارتیہ جنتا پارٹی تیار اور تیار کہ ہسا کرو ڈیلیویجر یہ مسئلہ ٹیک اپ کرو مگر نیشنل کانفرنس یہ سوئی نیشنل کانفرنس یہ ڈیلیویجر الیکشن بروٹ مت ترو ووٹ اس کرو تھی پرمٹ کیونکہ 69 ساس ڈیلیویجر تین فیملی ترا ووٹ چلو الطاف صاحب تہذا رفیق صاحب تہ نش نیشنل کانفرنس یو ٹی گورنمنٹ مانت سٹیٹ کی یو ٹی مگر یم سات عمر صاحب الیکشن لوٹ تم لوٹ نا یو ٹی مز الیکشن تم ما لوٹ سٹیٹس مز الیکشن تمس ٲس تمہ سات پتہ مے کتیا پاور ایز یو ٹی سی ایم رفیق صاحب تہ ونتا تہ کیا چھ ونن آج کیا اگر ڈیلیویجر الطاف صاحب ایک سیکنڈ پلیز بالکل رفیق صاحب ونتا الطاف صاحب ایک سیکنڈ پلیز بہت گزارش کران گزارش کران کہ ون کت کران انوائرمنٹس مز بجٹ آمت انکریز کرنے مے پور بجٹ تر مز پرزرویشن اینڈ پروٹیکشن آف فاریسٹس اخ کمپوننٹ آمت تھاونہ مگر ایفارسٹریشن ساروی کھت امپارٹنٹ فیکٹر تر پہ سہ شاید کنسیڈر آمت کرنے ڈائریکٹ صاحب ونتو اخ کت نمبر 2 بیاکھ چیز امپارٹنٹ یم فرماو سوشل سیکٹرس مز ہسا گژھن ایمپلایمنٹ گژھِ جنریٹ مے ونتو ہارٹیکلچر یہ ساروی کھت بوڑ انڈسٹریز یت 800 یا 1200 کروڑ روپیہ پتم پھر نقصان گو ٹریفک اس ہالٹ گو تک متعلق سہ کمپنسیٹ کرنے خاطر یا ایک حالات اگر آئند پید گھن سہ کمپنسیٹ کرنے خاطر یا سہ ٹیکل کرنے خاطر چھ بجٹس مز کہیں پروویژن تو سو یہ ون کہ رورل اکانمی گژھِ جنریٹ رورل ایمپلایمنٹ گژھِ جنریٹ مے آو نہ یُتھ کینٛہہ چیز اتھ مز نظر بالکل ایڈوکیٹ نیلوفر ٲخرس پہ یمو تہ نش 1,13,000 کروڑ رۄپین ہُنٛد بجٹ آو پیش کرنے کیا یہ چھا ومید زمینی سترس پہ ہیکن تم معاملات ساری حل سپدت یم زن بجٹس مز یمن ہز ذکر کرنا آئے ات محدود بجٹس مز یم پھر جموں کشمیر خاطر ایلوکیٹ آمت بجٹ کرنے 33,000 کروڑ یہ ات مز اگر تھی وچھو ونی راتھر صاحب ونان اخ زٕ چیز چھس بہ چاہان واضح کرن یم دپان کہ اگر لون کھسہ تہ یو ٹی ایس تو کھسن پرواے چھُنہٕ کینٛہہ تُہۍ ہیٚیِو پونٛسہٕ یوٗتاہ تۄہہِ ہیوٚن چھُ بجٹس منٛز یوٗتاہ پونٛسہٕ چھُ تیُتُے مِلہِ اَسہِ تَمہِ کھۄتہٕ زیادٕ مِلہِ نہٕ اَسہِ کینٛہہ وۄنۍ یُس یہِ لونٕچ کتھ چھِ یِم کران یِمن گژھِ پتہ آسٕنۍ اگر پگاہ یوٗ ٹی یا سٹیٹ ڈیٹس منٛز چھُ گژھان تمیُک ڈایریکٹ اثر چھُ ییٚتہِ کٮ۪ن لُکن پیوان ییٚتہِ کٮ۪ن سکیٖمن پٮ۪ٹھ پیوان ڈیولپمنٹس پٮ۪ٹھ پیوان ہر کُنہِ چیٖزس بات کر رہے ہیں کُس حظ کتھ چھُو تُہۍ کران ڈیٹس منٛز پرواے چھُنہٕ کِہیٖنۍ تمیُک ڈایریکٹ افیکٹ پیٚیہِ ییٚتہِ کٮ۪ن لُکن تمیُک ڈایریکٹ افیکٹ پیٚیہِ ییٚتہِ کٮ۪ن لُکن دوٚیِم کتھ تُہۍ چھِو ونان کہ ایلوکیشن بجٹ آمُت کرنہٕ کِہیٖنۍ یور خٲطرٕ یور چھُ آمُت ایلوکیشن خٲطرٕ یِم تہِ انڈسٹریز پلانٹ چھِ یِوان تِمن تمیُک ڈایریکٹ یُس افیکٹ تمیُک یُس ڈایریکٹ تُہُنٛد یُس اتحاد چھُنہ پی جے پی تہٕ پی ڈی پی یہِ چھُ ختم گوٚمُت 2018 منٛز تۄہہِ گژھِ یہِ یاد آسُن 2018 منٛز چھُ تُہُنٛد اتحاد ختم گوٚمُت مگر ظٲہری طور چھُ سُہ لُکن ہٕنٛدِ خٲطرٕ ختم گوٚمُت وٕنکیٚنس چھُ یتھ ٹی وی یس تہٕ میٖڈیاہس منٛز تہِ نظر یِوان کہ تُہُنٛد اتحاد چھُ قٲیِم اتحاد پکنٲیِو تُہۍ برونٛٹھ پرواے چھُنہٕ کِہیٖنۍ کیازکہِ ییٚتِکۍ لُکھ چھِ سٲری زانان کہ یتھ جموں کشمیر یُس ریاست ٲس اکہِ وقتہٕ یتھ کُس نۄقصان ووت تُہنٛدِ حکوٗمتہٕ سۭتۍ کُس نۄقصان ووت وۄنۍ تۄہہِ یی نہٕ بجٹس منٛز اَتھِ کِہیٖنۍ کیازکہِ تۄہہِ چھِنہٕ اپوزِشن کرٕنۍ مگر قریشی صٲب چھِ بالکل صحیح ونان اگر تُہۍ ایفارسٹریشن چھُ وٕچھان ایفارسٹریشن تہِ چھےٚ یِوان فارسٹسٕے منٛز ایفارسٹریشن مطلب گوٚو کُلۍ لگاوٕنۍ تہٕ تِم کتھ منٛز یِن تِم نہ ایگریکلچرس منٛز یا بیٚیہِ ہارٹیکلچرس منٛز تِم یِنا تتھ منٛز تُہۍ وٕچھو چلو تۄہہِ سارنٕے مہمانن ہُنٛد تہِ سٮ۪ٹھاہ شُکریہ کہ تۄہہِ کوٚروٕ پنُن ٹایم تہٕ تُہۍ آیوٕ سٲنِس پروگرامس منٛز ٲسۍ آز خاص مہمان محمد الطاف ٹھاکُر بھارتیہ جنتا پارٹی ہٕنٛدۍ سیٖنیر لیڈر تہٕ ترجمان جی اے قریشی فارمر ڈی جی بجٹ JNK ایڈوکیٹ نیلوفر مسعود
نیشنل کانفرنس سینئر لیڈر تو ترجمان رفیق احمد رٲتھر PDP سینئر لیڈر تو ترجمان یم ساری مہمان آز سٲنِس پروگرامس مز تو کت سپدان بجٹ ؤری 2016-17 حوالہ فی الحال دیو ناظرین یہ پروگرام یہ اختتام کرنک اجازت تو روزو وچھان گلستان نیوز خدایس حوالہ.